معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، بزرگو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ وٕنکٮ۪ن یتھ عظیٖم جمعہس پٮ۪ٹھ بیٚیہِ تہِ دیُت موقعہٕ جمع سپدنُک۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعیٖن و ناظریٖن، آز چھُ ماہ رمضانُک گۄڈٕنیُک جمعہ۔ گۄڈٕنیُک جمعہ چھُ آز ماہ مبارکُک، اَمہِ ماہ رمضانُک، عظیٖم رٮ۪تُک۔ اور اَسہِ چھُ آز ترٛیٚیِم جمعہ، ووت اَسہِ آز پران فضائل رمضان۔ ماہ رمضانٕچ فضیلت اور ماہ رمضان کٮ۪ن روزن اور قیامُک فضیلت۔ تہٕ معزز سامعیٖن و ناظریٖن، اللہ تعالیٰ کرن بیان، یا ایھا الذین آمنوا، اے ایمان والیو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزدٲری فرض کرنہٕ۔ کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ برونٛہہ باقٕے قومن پٮ۪ٹھ تہِ روزٕ آسہٕ فرض آمژٕ کرنہٕ۔ لعلکم تتقون، تاکہِ تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ تہٕ معزز سامعیٖن و ناظریٖن، گۄڈٕ تمہیٖدس اندر کرو گُزٲرِش، یُس اللہ تعالیٰ چھُ بیان کران، یا ایھا الذین آمنوا، اے ایمان والیو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ آیہِ تۄہہِ پٮ۪ٹھ یہِ روزدٲری فرض کرنہٕ، یِتھ پٲٹھۍ تۄہہِ برونٛہہ یِم اقوام ٲسۍ، تِمن پٮ۪ٹھ تہِ ٲسۍ یہِ روزدٲری فرض پننٮ۪ن مقررہ دۄہن پٮ۪ٹھ۔ یعنی تِمن اوس نہٕ یہِ ماہ رمضان چہِ روزٕ، تِمن ٲسۍ باقٕے رٮ۪تن ہٕنٛز روزٕ۔ مثلاً سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام، أمِس آسہٕ ترٛےٚ روزٕ أمِس پٮ۪ٹھ فرض پرٛٮ۪تھ رٮ۪تہٕ، 13، 14 تہٕ 15، یُس مطلب اَسہِ تہِ حُکُم چھُ، اگر أسۍ تھاوو تِم روزٕ تہٕ مستحب چھُ۔ زیادٕ پہم چھُ جوانن، یِم وُنہِ اَن میرِڈ آسن، تِمن مُتعلق چھُ زیادٕ پہم حُکُم کہِ اگر تِم یژھن روزٕ تھاوُن، تِم ہٮ۪کن یِمن ترٛٮ۪ن دۄہن روزٕ تھٲوِتھ۔ یا اگر اَمہِ ورٲے تہِ کانٛہہ یی کہِ ثواب کہِ نیتہٕ روزٕ تھاونہِ، تیٚلہِ ہٮ۪کو تِمن ترٛٮ۪ن دۄہن أسۍ روزٕ تھٲوِتھ، ترٛٮ۪ن دۄہن أسۍ۔ اور یِم آسہٕ فرض سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ یِتھے پٲٹھۍ ہر کُنہِ قومس پٮ۪ٹھ آسہٕ فرض، یِتھ پٲٹھۍ رۄب چھُ کران بیان، کما کتب علی الذین من قبلکم، یِم تہِ اقوام دُنیاہس اندر ٲسۍ وُنیُک تام، امہِ برونٛہہ، ییٚمہِ برونٛہہ، تِمن پٮ۪ٹھ آسہِ روزدٲری فرض۔ ہر کٲنٛسہِ نبیَس پٮ۪ٹھ آسہِ پننٮ۪ن پننٮ۪ن دۄہن پٮ۪ٹھ روزدٲری فرض۔ یہِ چھُنہٕ تۄہہِ یُس اُمتِ محمد صلی اللہ علیہ وسلم سٕے یوت، تمام قومن پٮ۪ٹھ آسہِ۔ تِکیٛازِ یہِ دٔپِتھ، یا ایھا الذین آمنوا، اے ایمان والیو، کما یا ایھا الذین آمنوا کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ چھُ روزدٲری فرض۔ مگر سۭتۍ چھُ رۄب کران بیان امہِ موٗجوٗب، خبر تُہۍ ما ؤنِو، خبر اَسے یوت پٮ۪ٹھ ما چھُ یہِ بار، اَسے ما یہِ آزمٲیش ترٛاونہٕ کہِ اَسے ما چھُ روزدار روزُن؟ نہ، یِم تہِ قوم اللہ تعالیٰ ہن سوٗزۍ، یِم تہِ انبیاء کرام علیہم السلام اللہ تعالیٰ ہن مبعوث کٔرۍ دُنیاہس اندر، تمام انبیاء عظامن اوس اللہ تعالیٰ ہن یِم روزٕ فرض، پننٮ۪ن پننٮ۪ن دۄہن پٮ۪ٹھ روزٕ فرض کٔرمٕژ۔ لعلکم تتقون، تِمن قومن پٮ۪ٹھ فرض کرٕنۍ یہِ روزٕ اور یتھ قومس پٮ۪ٹھ یہِ روزٕ فرض کرُن۔ تِمن قومن پٮ۪ٹھ روزٕ فرض کرنہِ اور یتھ قومس پٮ۪ٹھ یہِ روزدٲری فرض کرٕنۍ۔ اتھ اندر چھُ اللہ تعالیٰ ہس اکُے مقصد، لعلکم تتقون، تاکہِ تُہۍ بٔنِو متقی، تُہۍ بٔنِو پرہیزگار۔ یعنی پرہیزگار بٔنِو نہٕ تُہۍ قطعاً ییٚمے سۭتۍ یوت۔ اگر تُہۍ یہِ روزدٲری ہُنٛد مقصد یہِ سمجھِو کہِ أسۍ ترٛاوو صبح صادقہٕ پٮ۪ٹھ شامس غروب آفتابس تام، طلوع فجر پٮ۪ٹھ غروب آفتابس تام ترٛاوو أسۍ یہِ کھیوٚن چیوٚن، امہِ سۭتۍ کیٛاہ لبو أسۍ تقویٰ؟ نہ، یُتُے یوت نہٕ، یہِ چھُ حلال چیٖزس أسۍ کران روک تھام۔ یُس کھٮ۪ن چٮ۪ن چھُ، یہِ چھُ حلال، یہِ چھُنہٕ حرام۔ کھٮ۪ن چٮ۪ن چھُ باقین دۄہن اَسہِ، اور یِتھے پٲٹھۍ طلوع فجر برونٛہہ تہِ چھُ اَسہِ حلال، غروب آفتاب بعد تہِ چھُ اَسہِ حلال گژھان، اور باقین دۄہن چھُ اَسہِ یہِ کھیوٚن چیوٚن حلال، مگر آز چھِ أسۍ یہِ پانس پٮ۪ٹھ حرام کران۔ طلوع فجر پٮ۪ٹھ غروب آفتابس تام، اتھ یِمن کینٛژن 14 ٹُو 15 گٲنٛٹن چھِ أسۍ یہِ کران حرام پانس پٮ۪ٹھ۔ مگر چھُ یہِ آلریڈی حلال۔ یہِ کیٛاہ چھُ؟ حلال ترٛاونہٕ سۭتۍ، خٲلی حلال ترٛاونہٕ سۭتۍ، یُس کھیوٚن چیوٚن سانہِ خٲطرٕ حلال کوٚر اللہ تعالیٰ ہن، حلال دیُت قرار، اکھ گوٚو حلال، بیٚیہِ یُس کھیوٚن چیوٚن، یہِ چھُ ثوابٕچ کٲم۔ کھیوٚن چیوٚن چھےٚ، یہِ چھِ ثوابٕچ کٲم۔ اگر أسۍ یہِ دپو، یُس یہِ کھیوٚن چیوٚن ثوابٕچ کٲم چھےٚ، کھیوٚن چیوٚن حلال چھُ اللہ تعالیٰ ہن قرار دیُتمُت، یہِ کھیوٚن چیوٚن ترٛاوو أسۍ یِمن 14 گٲنٛٹن یا 15 گٲنٛٹن ترٛاوو أسۍ یہِ، أسۍ کیٛاہ روزو پتہٕ متمنی ییٚمہِ کتھِ ہِنٛدۍ کہِ أسۍ کیٛاہ بنو شاید اَمے سۭتۍ پرہیزگار؟ نہ، نہ، تیٚلہِ چھِ أسۍ غلطی پٮ۪ٹھ۔ دراصل چھُ اتٮ۪ن مقصد نیران، اتٮ۪ن چھُ مقصد رۄبس یہِ کہِ ییٚلہِ اکھ انسان پانس پٮ۪ٹھ، ییٚلہِ اکھ بندٕ پانس پٮ۪ٹھ یہِ حلال چیٖز تہِ حرام کرِ دۄہس، چھُ یہِ آلریڈی حلال، یہِ تہِ کرِ حلال، یوٗتاہ کرِ یہِ پننِس پانس پٮ۪ٹھ کنٹرول، یہِ تہِ کرِ اتھ پانس پٮ۪ٹھ حرام، اتھ کھٮ۪ن چٮ۪نس نزدیٖک گژھِ نہٕ یہِ اتھ دۄہس۔ وۄنۍ یُس اللہ تعالیٰ ہن آلریڈی حرام سانہِ خٲطرٕ کوٚرمُت چھُ، چاہے سۄ دُہلۍ کھٲیی ٲسۍتن یا روزدٲری ٲسۍتن، چاہے سُہ صبح ٲسۍتن، چاہے سُہ شام ٲسۍتن، چاہے سۄ رات ٲسۍتن، چاہے سُہ دۄہل ٲسۍتن، یِمن کامٮ۪ن، یِم کامہِ حرام چھِ سانہِ خٲطرٕ کرنہٕ آمژٕ، یِمن کامٮ۪ن مُتعلق سونٛچُن حرام چھُ سانہِ خٲطرٕ، تِم کامہِ کِتھ پٲٹھۍ کرو أسۍ یتھ ماہِ رمضانس اندر؟ اور پتہٕ روزو أسۍ متمنی ییٚمہِ کتھِ ہِنٛدۍ کہِ أسۍ کیٛاہ بنو متقی تہٕ پرہیزگار؟ نہ، ہرگز نہٕ۔ بلکہِ یہِ وعدٕ چھُ تِمن خٲطرٕ، یہِ لعلکم تتقون، یہِ وعدٕ چھُ تِمن خٲطرٕ، یِم اتھ حلال ترٛاونس سۭتۍ سۭتۍ حرام نِشن تہِ پرہیز، اَپزِ نِشن تہِ پرہیز کرن، دھوکہٕ دِہی نِشن تہِ پرہیز کرن، حرام کھٮ۪ن نِشن پرہیز کرن، کٲنٛسہِ دھوکہٕ دِنہٕ نِش پرہیز کرن، کٲنٛسہِ لیٚکھ ژارنہٕ نِش پرہیز کرن، کٲنٛسہِ مُتعلق بُرٕ سونٛچنہٕ نِش پرہیز کرن، کٲنٛسہِ پننہِ اتھٕ سۭتۍ تکلیف واتناونس پرہیز کرن۔ تِکیازِ یِتھ پٲٹھۍ أسۍ کھیوٚن چیوٚن یُس حلال چھُ، ییٚلہِ أسۍ ترٛاوو رۄب سٕنٛدِ رضا خٲطرٕ، رۄب سٕنٛدِس فرمانس پٮ۪ٹھ ییٚلہِ یہِ حلال چیٖز أسۍ ترٛاوو، یہِ تہِ کرو أسۍ حرام پانس پٮ۪ٹھ اتھ دۄہس۔ مگر یُس اللہ تعالیٰ ہن ہمیشہ حرام سانہِ خٲطرٕ کوٚر، تِکیازِ فرمو رسول اللہ صلی اللہ علیہ وسلمو، المسلم من سلم المسلمون من لسانه ويده۔ فرموکھ، مسلمان گوٚو سُے، ییٚمہِ سٕنٛدِ اتھٕ نِشن بیٛاکھ مسلمان محفوظ۔ المسلم من سلم المسلمون، مسلم گوٚو سُے، مسلمان گوٚو سُے، ییٚمِس نِشن بیٛاکھ مسلمان محفوظ روزِ، من لسانه، زبٲنۍ سۭتۍ تہِ روزِ محفوظ، ويده، اتھٕ نِشن تہِ روزِ محفوظ۔ یعنی أسۍ گٔژھۍ نہٕ کٲنٛسہِ مُتعلق زبان تہِ تَمہِ آیہِ چلاوٕنۍ، تَمہِ آیہِ دِمو أسۍ أمِس زبٲنۍ سۭتۍ زخم، یُس زخم اگر کُنہِ نیزٕ سۭتۍ زخمی دِنہٕ، تَتھ چھُ مرہم بنان، مگر اگر زبٲنۍ سۭتۍ کٲنٛسہِ زخم دِمو، تَتھ چھُنہٕ مرہم بنان۔ یہِ چھا صحیح؟ زبان چھِ تیٖژاہ تیز اِنسانَس منٛز ہتھیار، تیوٗتاہ تیز ہتھیار۔ وۄنۍ اگر نیزٕ سۭتۍ کٲنٛسہِ زخم دِمو نا، تَتھ چھُ بنان علاج، تَتھ چھُ بنان مرہم، مگر زبٲنۍ سۭتۍ اگر کٲنٛسہِ زخم دِمو، تَتھ چھُنہٕ مرہم بنان۔ مگر ییٚمۍ وۄنۍ یِہوٚے زبان تھٲو تیز یَتھ ماہِ رمضانَس اندر، گۄڈٕنیتھ چھُنہٕ سُہ مُسلمانٕے، تِکیٛازِ مُسلمان سُنٛد مقصد، مُسلمانَس چھُ ناوٕے دراصل، مُسلمان گوٚو سُے، ییٚمہِ سٕنٛدِ زبٲنۍ ہِنٛدِ اَمہِ تکلیف نِشن بیٛاکھ مُسلمان محفوٗظ۔ عام دۄہن تہِ، چاہے سُہ دُہلۍ کھٲے ٲسۍ تن، عام دۄہن تہِ، تمام دۄہن۔ مگر ماہِ رمضانس اندر ییٚمۍ وۄنۍ روزٕ تھایہِ، حلال چیٖز کوٚرُن بنٛد، یعنی کھیوٚن چیوٚن، یہِ چھُ حلال، یہِ کوٚرُن بنٛد۔ مگر یپٲرۍ پنٕنۍ زبان تٔجِس نہٕ کنٹرولس منٛز کرٕنۍ، أمِس تہِ ونوا روزدارٕے؟ یہِ تہِ روزِ متمنی، یہِ تہِ روزِ انتظارس، یہِ تہِ دپہِ کہِ مےٚ میلہِ امہِ سۭتۍ پرہیزگٲری۔ نہ، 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 أمۍ دِتۍ ژھٔری فاقہٕ تیٚلہِ۔ أمۍ دِتۍ ژھٔری فاقہٕ۔ توے چھُ علی المرتضیٰ رضی اللہ تعالیٰ عنہ فرماوان، أمۍ سٕے متعلق فرماوان، پتہ گٔژھٕم لگٕنۍ، کٔمِس گوٚو ماہِ رمضان ناراض، کٔمۍ تھایہِ ماہِ رمضان چہِ روزٕ، مگر روزٕ گٔیَس نہٕ قبوٗل۔ پتہ گٔژھٕم لگٕنۍ، کٔمۍ کٔر شب بیدٲری، مگر شب گوٚوُس نہٕ قبوٗل، وُنِندرِ سوا گوٚوُس نہٕ کِہیٖنۍ تہِ قبوٗل۔ پتہ گٔژھٕم لگٕنۍ، کٔمۍ تھایہِ روزٕ، مگر فاقو سوا گوٚوُس نہٕ کِہیٖنۍ تہِ حٲصِل۔ اگر مےٚ پتہ لگہِ تٔمِس شخصہٕ سٕنٛز، ییٚمِس نہ گوٚو ماہِ رمضان رٲضۍ، ییٚمِس نہٕ فاقو ورٲے کِہیٖنۍ میول، نہ توٚگُس شبِ بیدٲری منٛز پنُن پان بچاوُن، نہ تٔجِس اتھ منٛز عبادت کرٕنۍ، نہ توٚگُس شب کرُن، نہ توٚگُس شب لبُن۔ پتہ گژھم لگٕنۍ تٔمِس انسان سٕنٛز، تٔمِس گژھٕ ہا بہٕ عیٖذ دۄہ تعزیتس۔ امہِ کھۄتہٕ بوٚڑ مُصیبتٕے چھُنہٕ کانٛہہ۔ امہِ کھۄتہٕ بوٚڑ مُصیبتٕے چھُنہٕ کانٛہہ۔ ییٚمۍ شب لوٚب، ییٚمۍ شب تہِ کوٚر، ییٚمۍ بظٲہِر وُنیُنٛدُر کوٚر، مگر وُنیُنٛدرِ ورٲے گوٚوُس نہٕ حٲصِل۔ ییٚمۍ روزٕ تھایہِ، صُبحٲے فخر کوٚرُن، دوٚپُن، ہتا تۄہہِ چھوا پتہ روزٕ کمہِ آیہِ چھُس تھاوان؟ نہ چھُس صُبحٲے زیادٕ کھٮ۪وان، نہ چھُس افطارس زیادٕ کھٮ۪وان۔ یہِ تہِ چھَنہ بیٛاکھ جماعت۔ تھٮ۪کُن حظ، ریا حظ، ریا۔ اکھ جماعت حظ چھِ وۄنۍ نہٕ تھٮ۪کان۔ مطلب، مےٚ چھُ وُچھمُت۔ مطلب، ییٚلہِ وُچھو نا، پتہٕ کرٕ بہٕ اتھ اکھ سا کہوٹ لاگو۔ قسم بہ خدا، اتھ منٛز چھُ ریا۔ روزے یوت چھُ سُہ، اتھ منٛز گوٚژھ نہٕ ریا آسُن کینٛہہ، یہِ چھُ چھُپِتھ۔ انسان چھُ فاقے۔ یہِ کٔمِس چھُ پتہ یہِ چھُ فاقے؟ یہِ کٔمِس چھُ پتہ، مطلب، یہِ چھا پٔزۍ پٲٹھۍ روزدار؟ تِکیٛازِ یہِ چھُ بندس تہٕ خۄدایس درمیان معاملہٕ، چھُنہ؟ اگر بظٲہِر أمۍ 10 بٲژن تھی سحر تہِ کھیوٚو، بظٲہِر 10 بٲژن تھی دۄہس کھٮ۪وان چٮ۪وان چھُنہٕ کِہیٖنۍ، یہِ چھُ روزدار بظٲہِر، شامس چھُ یہِ 10 بٲژن تھی کران افطار تہِ، بظٲہِر چھُ 10 بٲژن پتہ یہِ کیٛاہ چھُ، مگر تیٚلہِ تہِ چھُ بندس تہٕ أمِس خۄدایس درمیان یہِ معاملہٕ۔ چھا صحیح؟ نماز وٕچھس توتہِ بیٛاکھ پران، سُہ کون آسہِ ظٲہری طور مسجد ژامُت، مگر چوٗنٛکہِ بیٚیِس چھِ یہِ فِکرِ تران، مگر روزے یوت چھُ سُہ، بظٲہِر چھُ یہِ باسان روزدار، مگر یپٲرۍ چھُ آسان أمۍ افطار تہِ کوٚرمُت دۄہس، أمۍ چھُ آسان کوج تہِ اصل پٲٹھۍ کھیوٚمُت، چھُنہ آسان؟ مگر اتھ گوٚژھ نہٕ تھٮ۪کُن آسُن، اتھ منٛز گوٚژھ نہٕ ریا گوٚژھ نہٕ اتھ منٛز آسنُے۔ مگر تیٚلہِ تہِ چھُ اکھ شخص نیران صُبحٲے بازرس منٛز ونان، تۄہہِ چھو پتہ میانہِ روزٕ کیٛاہ چھِ؟ صُبحس تہِ چھُس نہٕ کِہیٖنۍ کھٮ۪وان، خٲلی چھُس اکھ ژوٚٹ کھٮ۪وان۔ نہ، ییٚلہِ نہٕ کُنہِ اَنٛدٕ أمِس شیطان چھُ پوشان، اَمہِ اَنٛدٕ چھُس کران اٹیک، تھٮ۪ک لُکن، بہٕ کَمہِ آیہِ چھُس روزٕ تھاوان۔ اللہ اکبر۔ اللہ تعالیٰ دِیِن اَمِچ نجات۔ ہر کانٛہہ عمل یَتھ منٛز تہِ ریا گوٚو نا، ریا، دِکھاوا گوٚو، ضایع چھِ عمل۔ خبر کوتاہ تہِ کٔرۍتن۔ نماز چھےٚ، أمِس تٔرۍتن سجدٕ دی دی، اگر أمِس نشان تہِ ڈٮ۪کس توٚرمُت آسہِ، مگر ریا اگر گوس، اکھ رژھ دِکھاوا گوس، کٲنٛسہِ دوٚپُن بہٕ ہاوٕ بیٚیہِ کِس نماز، سورُے چھُ ختم، ضایع چھُ سورُے۔ ابدیت کیٛاہ چھِ ابدیت؟ اَتہِ چھِ نیستی، اَتہِ چھَنہٕ بُلندی ہاوٕنۍ، اَتہِ چھِ پستی۔ اَتہِ چھَنہٕ بُلندی ہاوٕنۍ کہِ بہٕ چھُس، مےٚ چھُ تگان۔ نہ، نہ۔ تَوَے دیُت نا یۄس صوٗفیاو اَسہِ تعلیٖم دِژ، صوٗفیاو، یوٗت کال نہٕ أسۍ تَتھ سۭتۍ جُڑو نا، تیوٗت کال چھِنہٕ أسۍ مُکمل کینٛہہ۔ یہِ گژھِ یاد تھاوٕنۍ میٛٲنۍ کَتھ۔ یۄس صوٗفیاو اَسہِ تعلیٖم دِژ، صوٗفیزم چھُنہٕ یہِ۔ صوٗفیزم چھُنہٕ یہِ۔ یُتھ ژےٚ ناو آز تھوٚومُت چھُے، ژٕ وول کمل تہٕ بیٚہہ کوٗنس منٛز۔ یہِ چھُنہٕ صوٗفیزم۔ اَتھ چھِنہٕ وَنان صوٗفیزم۔ تَوَے چھِ اَسہِ اختلافات وۄتھان پَتہٕ۔ صوٗفیزم چھُ ژےٚ یہِ، اگر ژٕ عبادت کرکھ نا، عبادت کٔرِتھ زان روز ژٕ، ژٕ مہٕ دپ کہِ مےٚ تٔج عبادت کرٕنۍ نہ، ژٕ مہٕ دپ مےٚ کٔر عبادت۔ ژٕ کر ییٚمہِ آیہِ اظہار پننہِ عبدیتُک۔ ژٕ وَن، سبحانک ما عبدناک حق عبادتک۔ ذکر کٔرِتھ وَن، سبحانک ما ذکرناک حق ذکرک۔ رۄبا، یۄس مےٚ عبادت کرنۍ ٲس، مےٚ تٔجی نہٕ تِژھ عبادت کرٕنۍ۔ ذکر ییٚلہِ کرکھ نا، ذکر کٔرِتھ گژھی نہٕ فخر، گژھی نہٕ گژھُن۔ بیٚیِس مہٕ تھٮ۪کھ، ہے، ژٕ چھُکھ نہٕ ذکر کرٲنی، بہٕ چھُس کران ذکر۔ ژےٚ کیٛاہ پتہ خبر چٲنۍ ذکر گٔیا قبوٗل؟ لہذا دپ ذکر کٔرِتھ، سبحانک ما ذکرناک حق ذکرک۔ خدایا، ییٚمہِ ذکرِ ہُنٛد ژٕ حقدار چھُکھ، مےٚ تٔجی نہٕ تِژھ ذکر کرٕنۍ۔ سبحانک ما عرفناک حق معرفتک۔ رۄبا، ییٚمہِ معرفتُک، ییٚمہِ پہچانُک ژٕ مٲلِک چھُکھ، ییٚمہِ آیہِ مےٚ ژٕ پہچانُن اوسُکھ، تَمہِ آیہِ توٚگ نہٕ مےٚ ژٕ پہچانُن۔ معرفہ گوٚو پہچانُن۔ سبحانک ما شکرناک حق شکرک۔ رۄبا، ییٚمہِ آیہِ مےٚ چون حمد تہٕ ثنا دپُن اوس، ییٚمہِ آیہِ مےٚ چون شُکر کرُن اوس، تَمہِ آیہِ چھُنہٕ مےٚ تگان شُکر کرُن۔ ژٕ چھُکھ روزٕ تھاوان، ژےٚ چھُے پننہِ جایہِ فخر گژھان، چھُکھ پننہِ جایہِ دپان، بہٕ چھُس روزدار۔ نہ، نہ، نہ۔ اصل کتھ چھِ یہِ کہِ ژٕ چھُکھ روزدار، مگر دِکھاوا تھٮ۪کھ مہٕ۔ تِکیٛازِ دۄشوٕنی صوٗرتن منٛز چھُ شیطان ہٮ۪کان اِنسانس اٹیک کٔرِتھ، دۄشوٕنی صوٗرتن منٛز۔ یُتُے یوت گوٚو نہٕ کانٛہہ شخص، أمۍ کوٚر اِنکارٕے روزن، یہِ چھُ گُمراہ۔ أمۍ کوٚر فرضس اِنکار، أمۍ اِنکار کوٚر، کمپلیٹلی کوٚر أکِس فرضس کوٚرُن اِنکار، یہِ چھُ گُمراہ۔ گوٚو اَمہِ آیہِ گوٚو اکھ شخص، کوٚر شیطانن گُمراہ۔ دوٚیِم چھُ یہِ کہِ بیٛاکھ چھُ عابد، بیٛاکھ چھُ عابد۔ اگر أمۍ عبادتس منٛز، اگر أمِس دوٚپ نا کہِ مےٚ کٔر عبادت، أمۍ تھٔج بیٚیِس عبادت، أمِس چھُ اَمہِ آیہِ کران شیطان گُمراہ۔ شیطان چھُنہٕ اَکی آیہِ کران گُمراہ، اَکی انداز کران گُمراہ کینٛہہ۔ ییٚمہِ آیہِ پیرانِ پیٖر حضرت شیخ سید عبدالقادر جیلانی علیہ رحمس نِش شیطان گوٚو، ییٚلہِ تاپس اندر أکِس گرمس منٛز عبادت اوس کران پیرانِ پیٖر، أمِس کیٛاہ کوٚرُن؟ پٮ۪ٹھٕ اوٚنُن اوٚبُر اور اوٚبرٕ منٛز گٔے آواز۔ اوٚبُر اوٚنُن، سایہِ کوٚرُن کٔمِس؟ غوث پاکس علیہ رحمہ۔ یہِ اگر نہٕ أمِس رۄب سٕنٛز زان آسہِ ہے، اگر أمۍ تہِ خۄشک علم آسہِ ہا پوٚرمُت، اگر أمۍ تہِ خۄشک علم أمِس حٲصِل آسہِ ہا، یکدم، ییٚمِس خۄشک علم چھُنہ آسان، یہِ چھُ یکدم گژھان گُمراہ، یہِ چھُ یکدم یِوان شیطان سٕنٛدِ جالس اندر۔ مگر ییٚمِس عبادتُک روح حٲصِل گوٚمُت آسہِ، ییٚمِس عبادتُک روح پتہ آسہِ، عبادتُک روح کیٛاہ چھُ، یہِ ہیٚکہِ نہٕ گُمراہ گٔژھِتھ۔ سۄے گٔے پہچان، سۄ گٔے معرفت۔ ییٚمِس رۄب سٕنٛز معرفت حٲصِل گٔمٕژ آسہِ، ییٚمِس رۄب سٕنٛز زان گٔمٕژ آسہِ حٲصِل، أمِس چھُنہٕ شیطان ہٮ۪کان پوٗرِتھ۔ اور بیٚیہِ چھُ شیطانن واضح یہِ ووٚنمُت، رۄبا، بہٕ کرکھے چٲنۍ، بہٕ روزے چانہِ سیٚزِ وتہِ بُتھِ دولہٕ، چانٮ۪ن بندن دِمہٕ نہٕ ژےٚ کُن گژھنہٕ کینٛہہ، مگر الا المخلصون، مگر تِم حض یِم خٲلص چانہِ مُخلص آسن، تِمن ہٮ۪کہٕ نہٕ بہٕ پوٗشِتھ۔ مُخلص گٔے یِمے اولیاء کرام علیہم اجمعین۔ مُخلص گٔے یِمے، یِمو پنُن سورُے حوالہٕ آسہِ رۄبس کوٚرمُت۔ یِمو نفسِ امارہ ختم کوٚرمُت آسہِ، یِمو نفسِ لوامہ ختم کوٚرمُت آسہِ، یِمو نفس آسہِ اوٚنمُت کنٹرولس اندر، یِمو نفس آسہِ قابوس منٛز کوٚرمُت، یِمو پنُن نفس آسہِ بنوومُت نفسِ مطمئنہ۔ اور أتھۍ نفسِ مطمئنس ونہِ رب العالمین قیامت کہِ دۄہ، یا ایتہا النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیہ فادخلی فی عبادی وادخلی جنتی۔ اے نفسِ مطمئنہ تھاون والہِ شخص، ژےٚ گوٚے رٲضۍ خۄدا تہٕ ژٕ گوٚو خۄدایس رٲضۍ۔ چھُ وعدٕ یِمن، یِم گٔے خۄدایس رٲضۍ، یِمن گوٚو رٲضۍ ذاتِ ذوالجلال حضرت اللہ۔ لہذا یِہنٛز ملکیت چھُ وۄنۍ جنت۔ یِم چھِ لا خوف علیہم ولا هم یحزنون۔ قیامتُک خوف، قیامتُک تکلیف، یتھ منٛز سٲری گژھن پریشانی حال، مگر یِم اولیاء کرام، یِم مخلصون، مخلصین آسن، یِمن چھُ وعدٕ، لا خوف علیہم ولا هم یحزنون۔ نہ آسن یِم غمگیٖن، نہ آسن پریشان آخرتس، دنیا و آخرتس۔ ییٚتہِ تہِ یِم بے غم تہٕ بے خوف، قبرِ منٛز تہِ بے غم تہٕ بے خوف، قیامتس اندر تہِ بے غم تہٕ بے خوف۔ مگر یہِ چھُنہٕ ژٕ تہٕ بہٕ کینٛہہ، ییٚمۍ روزٕ تھایہِ بیٚیِس ہاونہٕ خٲطرٕ۔ یہِ چھُنہٕ ژٕ تہٕ بہٕ کینٛہہ، ییٚمۍ روزٕ تھایہِ ییٚمہِ موٗجوٗب کہِ مےٚ گژھِ لُکھ وَنٕنۍ روزدار۔ باقٕے خلوت کیٛاہ چھِ؟ خلوتس اندر چھا یہِ روزدار کِنہٕ کیٛاہ چھُ؟ یہِ چھُنہٕ سٲنۍ نفسس کنٹرول کرُن کہِ أسۍ چھِنہٕ ہٮ۪کان اَکہِ دۄہٕچ روزٕ تھٲیِتھ۔ کھیوٚن چیوٚن حض چھِ ترٛاوان أسۍ، تَتھ چھُنہٕ اِنکارٕے، کھیوٚن چیوٚن چھِ ترٛاوان، مگر اصلی روح یُس روزن ہُنٛد چھُ، تہِ چھُنہٕ اَسہِ معلوٗم۔ یعنی ییٚتٮ۪ن أسۍ ظٲہری نفسس کنٹرول کرُن اوس، ییٚتٮ۪ن أسۍ ظٲہری کھیوٚن چیوٚن ترٛاوُن اوس، تَتٮ۪ن اوس یُس نفسِ امارہ چھُ، اَمہِ چہِ خواہشاتن تہِ اوس کنٹرول کرُن اَسہِ۔ نفسِ امارٕچ خواہشات، ییٚمۍ نفسِ امارہ یَلہٕ ترٛوو، نیر، ژےٚ چھُے اجازت، ژٕ کر کیٛاہ چھُے کرُن، ژٕ کر کیٛاہ چھُے کرُن، اور ظٲہری نفسس کوٚرُتھ کنٹرول، یِم روزٕ کوٚت واتن؟ ہاں؟ ییٚتہِ آسہٕ دورِ عہدِ رسول صلی اللہ علیہ وسلمس اندر، نبی صٲبنِس دورِ پاکس اندر زٕ خاتوٗن۔ واریاہ لَٹہِ چھُ یہِ واقعہ مےٚ ووٚنمُت، بیٚیہِ تہِ وَنہٕ بہٕ یہِ واقعہ۔ زٕ خاتوٗن آسہٕ، یِمو روزٕ تھایمَژ آسہٕ، مگر چوٗنٛکہِ نفلی روزٕ آسہٕ یِم۔ یِم ٲسۍ نفلی روزٕ تھایمَژ اَمہِ ساتہٕ۔ مسند احمدس اندر چھُ امام احمد بن حنبل علیہ رحمن یہِ حدیث اوٚنمُت۔ فرماوان، یِمو حض روزٕ تھایمَژ اَکہِ دۄہ۔ تَمہِ پتہٕ سوٗز یِمو قٲصد اکھ، شخص اکھ سوٗزُکھ دربارگاہِ محمد رسول اللہ۔ أکِس رِوایتَس اندر چھُ افطارُک وقت معلوٗم کرنہٕ خٲطرٕ۔ بیٚکِس رِوایتَس اندر چھُ، دُپہرُک وقت اوس، یہِ شخص آو یِمن خاتوٗنن طرفہٕ نُمٲیِندٕ بٔنِتھ، قٲصِد بٔنِتھ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ خاتوٗن زٕ چھِ روزدار روزمٕژ، مگر روزدٲری منٛز حض گوٚو تِمن سُہ تکلیٖف، تِم حض چھِ مرنس قریٖب۔ بۄچھِ ہٮ۪کن تِم برداشت کٔرِتھ، تِمن چھا اجازت، تِم کرنہٕ افطار؟ فرموو نبی رحمت صلی اللہ علیہ وسلمو، دۄشوے رِوایتہٕ چھِ، اور دۄشوٕنی موقعن پٮ۪ٹھ چھُ نبی رحمت صلی اللہ علیہ وسلمو فرمومُت، رِوایت چھِ اَکٕے، مگر چوٗنٛکہِ دۄیو طرفہٕ چھُ ثٲبِت۔ فرماوان نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، تُہۍ کمن خاتوٗنن ہٕنٛز ذِکِر چھِو کران؟ کم چھِ روزدار؟ تِمو چھُ پنُن دۄہ کر تام پھٕٹروومُت، تِمو چھُ کر تام افطار کوٚرمُت۔ فرماو، یہِ صحابی آو واپس، دوٚپُس، تُہۍ کتھ چھِو ونان أسۍ کرو روزن افطار؟ تُہۍ کتھ چھِو روزن افطارُک وقت معلوٗم کرنہٕ خٲطرٕ وۄنۍ سوٗزمُت؟ یا تُہۍ کتھ چھِو ونان اَسہِ گوٚو تکلیٖف تہٕ أسۍ کرو افطار؟ تُہۍ نے چھَوٕے نہٕ روزدار، تِکیازِ فرمانہِ محمد۔ سورُے ہیٚکہِ غلط ٲسِتھ، مگر یہِ کینٛژھا درٛاو از زبانِ محمد رسول اللہ، وہ کبھی غلط ہو ہی نہیں سکتا۔ تِکیازِ وما ينطق عن الهوى إن هو إلا وحي يوحى، یہِ کینٛژھا فرماوان چھُ محمد عربی صلی اللہ علیہ وسلم، تہِ چھُنہٕ آسان عام فرمان کینٛہہ، یہِ چھُ آسان وحی الہی۔ فرماوان، یہِ صحابی آو واپس، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض تِم خاتوٗنٕے چھِ قسم کھٮ۪وان، دپان، أسۍ کھیٚیہِ صُبحٲے سحری اصل پٲٹھۍ، وُنیُک تام چھُنہٕ کانٛہہ چیٖز سانہِ حلقہٕ بۄن ووٚتھمُت، اَسہِ کتہِ چھُ افطار کوٚرمُت؟ فرماوان، نبی پاک صلی اللہ علیہ وسلمن سوٗز بانہٕ اکھ، رَٹ یہِ بانہٕ نہِ، وۄنۍ کتھ چھُ تِمن سۭتۍ بحث بحثٕے کرُن؟ یہِ بانہٕ نہِ، دپُکھ، یتھ منٛز کٔرِو قے، اُلٹی أنِو، قے کٔرِو۔ فرماوان، ییٚلہِ یہِ بانہٕ تِمن نِش اننہٕ آو، فرماوان، أکِس خاتوٗن برونٛہہ کُن آو اننہٕ، أمۍ کوٚر قے، اَتہِ ؤژھ ماز لکھرِ۔ دوٚیمہِ خاتوٗن نِش آو اننہٕ، أکِس خاتوٗن، یہِ خاتوٗن ییٚلہِ قے کوٚر، ییٚمہِ قے سۭتۍ آو، یِمو ماز لکھرٮ۪و سۭتۍ آو نٮ۪صٕف بانہٕ بٔرِتھ۔ بیٚیہِ خاتوٗن ییٚلہِ قے کوٚر، أمِس تہِ ؤژھ ماز لکھرِ، یہِ بانہٕ آو بٔرِتھ، وۄنۍ پھُل آو۔ اَمہِ پتہٕ آو واتناونہٕ دربار گاہہِ محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، أمۍ قاصدن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِمو خاتوٗنو یہِ قے کوٚر، ییٚلہِ یہِ ماز لکھرِ اَتہِ ؤژھٕ، مگر تِم خاتوٗن چھِ قسم کھٮ۪وان، اَسہِ چھُنہٕ ماز، اَسہِ گوٚو واریاہ ٹایم ماز کھٮ۪نسٕے، یہِ ماز آو کَتہِ؟ اَسہِ یُس صُبحٲے سحر کھیوٚو، تَتھ منٛز تہِ چھُنہٕ اَسہِ ماز کھیوٚمُت۔ اَہن سا، اگر صُبحٲے ماز کھیوٚمُت آسہِ، کم از کم سُے ما آسہِ ہے وُنہِ میادسٕے پٮ۪ٹھ، یا سُہ ما آسہِ ہے وُنہِ شرٛوپنَے تہٕ سُے ما آو۔ مگر فرمان، تِم چھِ قسم کھٮ۪وان، اَسہِ چھُنہٕ مازٕے کھیوٚمُت، اَسہِ گوٚو واریاہ ٹایم ماز کھٮ۪نسٕے۔ مگر یہِ کیٛاہ ماجرا یا رسول اللہ، یہِ تازٕ ماز کَتہِ آو؟ فرماوان نبی پاک صلی اللہ علیہ وسلمو فرمو، مےٚ فرمایو نا گۄڈَے، تِم چھِنہٕ روزدار، تِمو چھُ کرتام پننہِ روزن افطار کوٚرمُت، تِمو چھُ کرتام پنُن دۄہ پھُٹروومُت، تِم چھِنہٕ روزدار کینٛہہ۔ کیٛازِ؟ تِم چھِ واقعی، تِمو چھُ حلال سۭتۍ سحری کٔرمٕژ، تِمو چھُ حلال رزق کھیوٚمُت سحری، مگر حرام سۭتۍ چھُ کوٚرمُت افطار۔ حرام معنی کیٛاہ گوٚو؟ حرام دٔپِتھ کیٛاہ گوٚو؟ تِم چھِ بنٛد کمرس منٛز آسمٕژ اکھ أکۍ سٕنٛز غیبت کران۔ کیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚمۍ کٲنٛسہِ مُسلمان بٲے سٕنٛز غیبت کٔر، زن تہِ کھیوٚوُن مردٕ بٲے سُنٛد ماز۔ یہِ چھُ تَمہِ کُے پریکٹیکل۔ زن کھیوٚن بیٚکِس مردٕ بٲے سُنٛد، ممتِس بٲے سُنٛد ماز کھیوٚن زن ییٚمۍ کٲنٛسہِ سٕنٛز غیبت کٔر۔ اور یہِ دیُت پریکٹیکل ثٲبِت کٔرِتھ جناب محمد عربی، یہِ چھا پٔزۍ پٲٹھۍ، أمۍ چھا پٔزۍ پٲٹھۍ آسان مردٕ سُنٛد ماز کھیوٚمُت کِنہٕ نہ؟ تَلے ییٚمۍ وۄنۍ یِہوٚے، ییٚمۍ وۄنۍ روزٕ تھایہِ، مگر پانٛژھ ٹایم نٮ۪ماز گٔے مٔشتٕے۔ ییٚمۍ روزٕ تھایہِ، مگر پانٛژھ ٹایم نٮ۪ماز پٔرِن نہٕ کینٛہہ۔ ییٚمۍ روزٕ تھایہِ، اکھ أکۍ سٕنٛز غیبت کٔرٕن۔ تَلے میانیو عزیٖزو، سٲری ترٛٲیِو پننہِ پننہِ جایہِ، اکھ أکِس کُن مہٕ دِیِو نظر۔ پننہِ پننہِ جایہِ ترٛٲیِو پننٮ۪ن پننٮ۪ن پانن پٮ۪ٹھ نظر، پننٮ۪ن پننٮ۪ن حالن پٮ۪ٹھ نظر۔ راتُک دۄہ نہٕ کینٛہہ، أزیُک یُس جمعہ اوس، صبح پٮ۪ٹھ وُنیُک تام اَسہِ کۭژاہ غیبت آسہِ کٔرمٕژ؟ راتُک وَنو نہٕ، رات کہِ دۄہُک وَنو نہٕ، أسۍ ہٮ۪مو محاسب أزکِسٕے دۄہَس۔ صبح طلوع فجر پٮ۪ٹھ وٕنکٮ۪ن دُپہرَس تام کۭژاہ غیبت آسہِ اَسہِ کٔرمٕژ؟ کٔرمٕژ آسیا؟ کٔرمٕژ آسیا؟ چُغل خوری، وَناوٕنی آسہِ نا کٔرمٕژ؟ سانہِ روزٕ کوٚت چھِ وۄنۍ واژمٕژ؟ وۄنۍ کَتہِ گژھِ اَسہِ پننہِ جایہِ گُمنڈ کہِ أسۍ چھِ روزدار؟ تَوَے میانہِ عزیٖزٕ، یِم لۄکچہِ مۄکچہِ غلطی ہٮ۪کن گٔژھِتھ، کنٹرول چھُ اَسہِ پننِس پانس پٮ۪ٹھ کرُن ضروٗری، تَمہِ ورٲے چلہِ نہٕ کینٛہہ، تِکیازِ ذہی نفس، فاقہٕ تھاوُن، اتھ سۭتۍ سۭتۍ نفسِ امارس تہِ فاقہٕ دیُن، نفسِ امارس لاکم کرٕنۍ، نفسِ امارس گنڈ کرُن۔ یِمن غلطین کُن عام دۄہن کُن گژھان ٲسۍ أسۍ، مگر از چھُے ژےٚ کنٹرول کرُن، تِکیازِ از چھُکھ روزدار۔ ییٚلہِ ژٕ اتھ رٮ۪تس کرکھ یہِ کورس برابر، مُمکِن چھُ رۄب سٕنٛدِ فضلہٕ تہٕ یژھنہٕ سۭتۍ انشاءاللہ یہِ کورس، امیُک پھل لبو أسۍ 11 رٮ۪تن۔ مگر ییٚمۍ نہٕ یتھ رٮ۪تس تہِ یہِ کورس ہیوٚک کٔرِتھ، سُہ کِتھ پٲٹھۍ کرِ پتہٕ دعویٰ دُلۍ کھٲیی اندر کیٛاہ روزو أسۍ یِمو غلطیو نِش پاک پتہٕ؟ کم از کم گژھِ نا از یہِ خیال اَسہِ گژھُن، أسۍ چھِ روزدار۔ اور حُکُم تہِ چھُ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، یِمن روزن ہٕنٛدِس حالتس اندر اگر ژےٚ کانٛہہ لڑٲے کرنی یی نا، لڑٲے پٮ۪ٹھ آمادٕ تہِ کری، تیار کری لڑٲے کرنہٕ خٲطرٕ۔ تیار کمہِ ساتہٕ گژھو؟ ییٚمہِ ساتہٕ ژےٚ بُرٕ بلہٕ کانٛہہ وَنی، چھُنہ؟ کانٛہہ تِژھ کانٛہہ کتھ وَنی یۄس نہٕ چون ضمیٖر کرِ برداش، کھش گژھِ چٲنِس ضمیٖرس۔ اور یی ژےٚ کانٛہہ شخص اَمہِ آیہِ پیش، اَمہِ آیہِ کری ژےٚ سُہ کھڑا، اَمہِ آیہِ کری پیش، یی ژےٚ سُہ پیش، چٲنِس ضمیٖرس گژھِ کھش۔ مگر کہوٹ چھِ یِہوٚے، اَتٮ۪ن چھُے ژےٚ کیٛاہ آمُت یورٕ وَنُن، ژےٚ چھُے نہٕ یورٕ جواب دیُن، ژےٚ چھُے نہٕ یورٕ واپس أمِس لڑٲے کرٕنۍ، ژےٚ چھُے وَنُن، بہٕ چھُس روزدار۔ بس، یُتُے لفظ چھُے وَنُن، بہٕ چھُس روزدار۔ نتہٕ آسہِ وُنہِ ژور یِنَے، ژےٚ آسنَے نٔرۍ تھٲومٕتۍ ؤٹِتھ۔ ہاں؟ تِکیٛازِ ژےٚ چھُے وَنُن، بہٕ چھُس روزدار۔ ژےٚ چھُے نہٕ فاقہٕ، ژےٚ چھُے نہٕ صُبحٲے سحری کٔرمٕژ۔ ژٕ چھُکھ نا افطارس پیاران وۄنۍ۔ لہذا چھُے ژےٚ اَتھ دۄہس منٛز یہِ کنٹرول کرُن۔ روزٕ اگر ژےٚ بچاوٕنۍ چھے، ژےٚ چھُے دَپُن، بہٕ چھُس روزدار۔ اگر ژٕ اَمہِ آیہِ پیش یور آکھ، اَمہِ آیہِ ژےٚ اَتٮ۪ن وُتریوکھ نا اَتھ کہوَچ پٮ۪ٹھ، ژٕ چھُکھ مُکمل روزدار۔ ژےٚ تٔجی پنٕنۍ یِمن روزن رٲچھ کرٕنۍ۔ مگر اگر نہٕ ژےٚ یہِ جواب أمِس ووٚنُتھ، اگر ژےٚ یورٕ أمِس أکِس جوابس 10 جواب واپس ؤنِتھ نا، تیٚلہِ پزی ژےٚ ترٛیشہِ گِلاس چیوٚن، ژےٚ پزی افطار، ژےٚ پزی نہٕ پننِس اَتھ نفسس پتہٕ مزید تکلیف دیُن، یا نہٕ ژےٚ کٲنٛسہِ ہٕنٛز غیبت کٔرٕتھ نا غیبت، ژےٚ کھیوٚوُتھ مردٕ بٲے سُنٛد ماز، لہذا ژےٚ پزی نہٕ وۄنۍ اَمہِ پتہٕ تکلیف پننِس پانس زیادٕ دیُن، ژےٚ گٔیی یہِ روزٕ ضایع، یہِ دۄہ گوٚوُے ژےٚ ضایع۔ قسم بخدا، آز چھِ تِم تِم خطا، تِم تِم غلطی اَسہِ گژھان یِمن روزن ہٕنٛدِس حالتس منٛز کران، بیٚیہِ تہِ چھِ أسۍ کران پنُن پان تصور أسۍ چھِ روزدار۔ بیٚیہِ تہِ چھِ أسۍ پنُن پان تصور کران أسۍ چھِ روزدار۔ مگر وۄنۍ کٔرِن اللہ تعالیٰ پنُن فضل۔ تہٕ بہرحال، یِم غلطی یِمن پٮ۪ٹھ آسہِ ژےٚ بالکل، بالکل کنٹرول کرُن، یِمن چھُنہٕ کِہیٖنۍ تہِ اجازت۔ مگر وۄنۍ اگر ژےٚ سہون کانٛہہ غلطی گژھی، سہون اگر ژےٚ کانٛہہ غلطی گژھی، تَمہِ خٲطرٕ اوسُے پتہٕ ژےٚ راتُک قیام۔ تَمہِ خٲطرٕ اوس راتُک، ییٚلہِ افطار ژٕ کرہکھ، افطار کٔرِتھ، اَمہِ پتہٕ کرہکھ ژٕ، یُتھُے رات گژھِ ہے شروع تہٕ راتس اوس ژےٚ پتہٕ قیام کرُن۔ مگر نہ، أسۍ چھِ ییٖتیٛاہ غٲفِل آز گٔمٕتۍ، ییٖتیٛاہ غٲفِل گٔمٕتۍ، أسۍ چھِ دَپان کہِ روزو سۭتۍ روٗز نہٕ ہٮ۪کتھٕے اَسہِ۔ اور یِہوٚے چھُے بَنان ژےٚ وجہ، ژٕ چھُکھ نہٕ پَتہٕ قیام اللیل کران۔ قیام اللیل معنی گوٚو تراویح، تراویح چھُکھ نہٕ پَتہٕ ژٕ پَران۔ اور اگر پَرَکھ تہِ، اَتھ منٛز چھے ژےٚ آسان جلدی پَتہٕ۔ قیام اللیل گژھُکھ ژٕ اَمہِ آیہِ شوقہٕ سان کَرُن، شوقہٕ سان، ذوقہٕ سان کَرُن۔ کہِ اگر دۄہَس منٛز ژےٚ کانٛہہ خطا گوٚمُت آسی نا سہون، تَتھ کَری ژےٚ رب العالمین معاف راتَس منٛز، ییٚلہِ ژٕ قیام اللیل کَرہَکھ۔ مگر ییٚلہِ أسۍ بیٚیہِ تہِ تَتھ خواب گاہَس منٛز روٗدۍ، ییٚلہِ نہٕ اَسہِ فرقٕے روٗز رمضانَس تہٕ غیر رمضانَس، ییٚلہِ نہٕ اَسہِ فرقٕے تٔج کَرٕنۍ، یِتھ پٲٹھۍ بہٕ غیر رمضانَس منٛز اوسُس راتھ گُزاران بے حیٲیی، بد کردٲری منٛز، یِتھ پٲٹھۍ بہٕ راتھ اوسُس گُزاران تَتھ جایہِ کہِ شیطان تہِ اوس منٛدچھان تَتھ جایہِ۔ اور ییٚلہِ نہٕ تَتھ غیر رمضانَس تہٕ ماہِ رمضانَس منٛز فرقٕے ژےٚ گٔیی، ژےٚ توٚگُے تمیٖزٕے کَرُن کہِ قیام اللیل ماہِ رمضانَس منٛز کَرُن، یہِ چھُے سُنت دیُتمُت کران جناب محمد عربی۔ تِکیٛازِ فرماوان رسول اللہ صلی اللہ علیہ وسلم، وعدٕ چھُ دۄشوٕنی کُنُے۔ ماہِ رمضان چہِ روزٕ تھٲوِتھ اور ماہِ رمضان کہِ رٲژن ہُنٛد قیام کٔرِتھ، وعدٕ چھُے دۄشوٕنی کُنُے، ثواب چھُے دۄشوٕنی کُنُے۔ تِکیٛازِ من صام رمضان ایمانا واحتسابا، فرمان ییٚمۍ ماہِ رمضان چہِ روزٕ تھایہِ ایمان سان، احتساب سان، ایمان سان تہٕ یقین سان، ثواب کہِ نیت ییٚمۍ ماہِ رمضان چہِ روزٕ تھایہِ، غفر له ما تقدم من ذنبه۔ ییٚمۍ ماہِ رمضانس دۄہس روزدر روٗد، ماہِ رمضان چہِ روزٕ اصل پٲٹھۍ دارن، ماہِ رمضانس روٗد روزدار، دۄہس روٗد روزدار، فرماوان، غفر له ما تقدم من ذنبه، تٔمِس چھِ سٲری گۄناہ گژھان معاف یِم تٔمِس گٔمٕتۍ آسن۔ یہِ کتھ چھُ وعدٕ؟ ماہِ رمضانس روزدار روزنس، تٔمِس کیٛاہ چھُ وعدٕ؟ کیٛاہ چھُس وعدٕ؟ تٔمِس چھُ گژھان سارنٕے گۄناہن عفو۔ مگر سۭتۍ فرماوان، من قام رمضان، ییٚمۍ وۄنۍ شام یُتھُے ووت، افطار کوٚرُن، افطار کٔرِتھ روٗد، شۄنٛگ نہٕ کینٛہہ، افطار کٔرِتھ ترٛووُن نہٕ آرام کینٛہہ، افطار کٔرِتھ روٗد بیٚیہِ تہِ کھڑا۔ ییٚمہِ موٗجوٗب مےٚ تھایہِ ماہِ رمضانس روزٕ، مےٚ تھایہِ دۄہس روزٕ، خبر قبوٗل کرِ ما رب العالمیٖنن کِنہٕ نہ، خبر کُنہِ قٕسمٕچ غلطی ما گٔیم، خبر سہو ما گوٚم۔ ثواب کِنۍ یتھ روزکھ ژٕ بیٚیہِ تہِ شامن وۄنۍ کھڑا، ژٕ روزکھ انتظارس اللہ تعالیٰ سٕنٛدِس مغفرتس، ژٕ روزکھ انتظارس رۄب سُنٛد مغفرت، روزکھ رٲژن منٛز ژھاران۔ رۄب چھُ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرماوان، من قام رمضان، ییٚلہِ وۄنۍ ژےٚ اَمہِ نیت کوٚرُتھ ماہِ رمضان چٮ۪ن رٲژن ہُنٛد قیام، غفر له ما تقدم من ذنبه، اتھ تہِ چھُ یہِ وعدٕ دِوان محمد عربی، ژٕ فرماوان، چٲنۍ سٲری گۄناہ گژھن معاف یِم ژےٚ اوٚتام گٔمٕتۍ آسنَے۔